अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू। सभी देखने वाले सभी नाज़रीन को हमारा प्यार भरा सलाम पेश हो। अब जुड़ चुके हैं जेके न्यूज़ अपडेट के साथ। मैं हूं आपका मेज़बान फाजिल फारूक। तो नाज़रीन किराम, जैसे कि आप सभी को पता है कि ईद का अनाउंसमेंट हुआ। 17 जून को जो है ईद उल अजहा मनाई जाएगी, और इसी सिलसिले में हमारे साथ आज इस इंटरव्यू में जुड़ चुके हैं मोहतरम मौलवी अशरफ साहब, और इसी से हम जो है इस ईद के बारे में थोड़ी सी रोशनी डालेंगे, और ये हमें बताएंगे कि इस ईद पे हम कुर्बानी करते हैं, लेकिन हमें बहुत सारी गलतियों का जो है सामना करना पड़ता है। तो यही सारा जो मसला है, ये हम आज मौलवी साहब से जानने की कोशिश करेंगे। तुहद सठा शुक्रिया तुह दितो पन कीमती वक्त अस तो तुम जुड़े सैनिस अहम प्रोग्रामस मज। शुक्रिया। अस्सलाम वालेकुम। मौलवी साहब, यथ कन जन सारे पता यथ ईज पे कुर्बानी अंजाम दिवन, तो यह कुर्बान चाहे सह कम मुतलिक तो कुर्बानी पत सह हकुर अनन या पे कठ अनन, मगर अत मुतलिक मतलब सन नाजरीन तम क्वेश्चन करान यह कुर्बान अनन अरफुक दो या अरफुक दो शामनस अनन या ईज दो सुबह अनन, तो यह कत हदस तान जायज? बिस्मिल्लाहिर्रहमानिर्रहीम। क्योंकि युतान जन कुर्बानी हूं ताल्लुक कुर्बानी असल सह गो खौफ खुदा तकवा हासिल कर। क्योंकि कह हालात तिम किन वो इंसान इंतजाम के लिहाज हेकन गर वो पालित जानवर कह अम मूजूब पे वक्ती तौर इंसान पे जन यम जानवर रचन तम मूजूब पता ईज दोह या ईज ब्रो कह दह आज तकरीबन रूदमुत पतमस माहौल वाबस्त कह ये मं गरन मं जानवर लकट या बड़ रचन सह वजह कि वो अनान ईज दह या ईज ब्रो 2 दह 4 दह ओर ये वजह नत बेहतरीन तो सुन्नत ये कि अगर गर रचो बिलखसूस गोस प्रत कह जानवरस कम अज कम 3 दुहन गोस यह रोजुन गर, ताकि ये अमिस मज नजसु कुन किस्म गजा खेनुक आहा एहतमाल सह हेक्हा नह खेत कह यह गोस गरुक गजा खुन, तो ये जन अमिस मज ज्यादा सफाई रोज। वह अगर अथनस वो वारा कह गर जन यह करान तिम ईज दह मतलब तिमन पाई तरिकन बचन यह कह सोन कुर्बान क्युथ या सह कत ओनुक। हालांकि तिम गर नबर नीर तिहुंद या गरुक खानदार या तिम गरुक मेंबर हेड मेंबर सह ईज दह गर नबर नीर कुन गाड़ मज सह कुर्बान गर अनन पत सह उड़े या मतलब फुल अलबत्ता वन आव अत मज वो छचर कर। तो तुम वन अथन तुम मतलब सान एज पे तो तथ दोहस तो ये दोहस मज क्या फर्क तुम बासान? मे बास योतान जन यह ताल्लुक कि वुचान कुरान हकीम फरमावन वमिनल अनाम हमूलतन व फरशा कह तम जानवर यम जन यमन बोर तारन कह तम यमन बोर सारन कह तिमो मज तम कह जानवर यमन मज ऊंट तवन या बाकी लकट जानवर मगर पत कालस मज वो पत कुन थोड़ा गसान पास्ट टाइमस कुन थोड़ा बहुत कि बड़ खुश उसलूबी सान जानवर कुर्बान चारवाई रचन गर चाहे सह पे तूर आ तो तथ मज तह शराइत जन मुहद्दिसीनो या मुतकलीमीनो या फुकाहा किरामो फरमाइमित तथ मज बोड़ जानवर गश कम से कम अगर ऊंट आ 5 वुहर गश आसन, अगर चारवाई आ मेल फीमेल आ गाव आ या तम सह मेल आमिस दान वन कशर पे यह गोस आसन कम से कम मुकम्मल 2 वुहर आसन दोंद गश आसन। इथे पे तूर या छावल अम सज वोस छावल सज मुकम्मल गश आसन 1 वरी अलाव यानी 1 वरी गम कम्प्लीट आसन कोर्मुत। तूर अगर यह शुरुतु तह बासे कि यह वारिशुन तो तीरस मुतलिक आमुद कि यह हसा हेको शुरुतु तह हेकोन यह कुर्बान हेकी यह लगित, मगर चूंकि पतमन अयामन मज यम सारी जानवर यम करहन वुहर वरिस रचन अमिस बड़ रत पे यह रचन यह तो बेस फीलिंग तह वाबस्त पता गसान कि यम गरस मज रुत माहौल पैदा गसान कि ना आज कुर्बान कर, तो अम लकटन बुजुर्गन जन मर्दन तम फीलिंग वाबस्त क्या रुचमुत वनकन करान यह
الیاذ باللہ بوزتو زن تہ ریڈی میڈ یس حاج صٲبن مجبوری یمن زن زیادہ مجبوری چھ تم ہیکن رشد کرت کی مگر اس اوس وقت اس ہیکہو یہ قربان چاروٲے ہیکہون اس پان تہ رچھت تو مگر چھن اس تتھ ست ونکن زن تیوت لائق ہویا کی اس یہ ولولی ٹیمپری بیس پٹے پتہ چھن اس وچھن تہ امس چھا وانس برابر یا نہ چھسا ایون کہ کی حضرات چھ تم زن صرف بزنس کرنے خاطر چھ پتہ قسم ہائی تہ پتہ دپن امس ہسا چھ وانس تہ برابر یتھ من زن پتہ احتمال چھ آسان کہ وانس تہ چھن ہیکن برابر ٲسِتھ کی چلو ناظرین کرام ات کن زن مولوی صٲبن ونن تہ دور اوس تہ تتھ دورس مز ییٚلہِ قربان اہندس گرس مز موجود اوس آسان یا یتھ کن أسۍ ونو زِ پرٲنِس زمانس مز موجود اوس آسان تہٕ پتہٕ اوس سُہ أکِس فیملی ممبرس سۭتۍ جُڑِتھ آسان یعنی کہ یم تہِ ممبر 5 ممبر 6 ممبر أکِس گرس مز چھِ آسان تہٕ یہِ تہِ اوس اکہِ فیملی ہُنٛد اکھ ممبر بنُن أمِس سۭتۍ تہِ ٲس تِمے فیٖلِنٛگ آسان یتھ کٔنۍ زن أکِس خاندارس پننس بچس منٛز چھِ فیٖلِنٛگ آسان بچس سۭتۍ تہِ فیٖلِنٛگ آسان یِمے فیٖلِنٛگ ٲسۍ أکِس خاندارس أمِس قربان جانورس سۭتۍ تہِ آسان تہٕ پتہٕ ییٚمہِ ساتہٕ یہِ ذبح اوس گژھان ییٚمہِ ساتہٕ یِمن نِش الگ اوس گژھان تہٕ گرس منٛز اوس سۄ فیٖلِنٛگ یِوان زن اوس پننہِ امہِ فیملی ممبرُک اکھ سُہ فرد جدا گژھان تہٕ سۄے فیٖلِنٛگ ٲس اتھ منٛز تہِ یِوان زِ تمہِ وقتہٕ ٲس نہٕ سۄ خوشی ٲس نہٕ مناونہٕ یِوان کینٛہہ سُہ ناچ گانا اوس نہٕ ہاونہٕ یِوان کینٛہہ یِتھ کٔنۍ زن أسۍ آز یِمن عیٖزن پٮ۪ٹھ کران چھِ مولوی صٲب بیاکھ اکھ کوسچن چھُ زِ ییٚلہِ اَسہِ یہِ عیٖد یہِ قۄربٲنی ہُنٛد سلسلہٕ چھُ اتٮ۪ن جٲری گژھان تہٕ وۄنۍ ٲسۍ یہِ قۄربان ذبح آو کرنہٕ تہٕ یُس یہِ ماز أمۍ سُنٛد چھُ کتھ حدس تام تہِ یہِ کٕمن نِش ونو امیُک یُس أسۍ شاٹر لفظن منٛز ونو امیُک حقدار کُس چھُ حظ چھ قرآن حکیم امہ کتھ مکمل وقنے کران گوڑے کی اختلافات یت پہ سورہ انعامس مز تہ آمت کہ 8 یم زن میل فیمیل سمنات ازواج من الدان اثنین ومن المعز اثنین ومن الابلین اثنین ومن البقرہ اثنین یعنی 8 جوڑ آمت ون مگر چونکہ یہ زن یہ قربان چارووے امس متعلق الگ سورہ حجس مز اللہ تبارک و تعالیٰ فرماون کہ وَالْبُدْنَ جَعَلْنَهَا لَكُمْ مِنْ شَعِيرِ اللَّهِ لَكُمْ فِيهَا خَيْرٌ کہ یم زن یم قربان چاروئی چھو یم ہسا چھو میانی طرف تۄہہِ کُن اکھ نشانی اکھ واضح نشانی شاعر اللہ فَاذْكُرُوا اسْمَ اللَّهِ عَلَيْهَا ثواب یمن پٮ۪ٹھ ٲسۍزیو کران ییٚلہِ تُہۍ ذبح ہیٚیِو یمن کران یمن پٮ۪ٹھ گژھِ پتہٕ ذکر کرٕنۍ سۄ چھِ یِہے کہ اللہ اکبر لا الہ الا اللہ واللہ اکبر وللہ الحمد فَإِذَا وَجَبَتْ جُنُوبَهَا فَكُلُوا مِنْهَا وۄنۍ ییٚلہِ یمن تُہۍ گردن پٮ۪ٹھ ضرب دِیو 4 اگ چھِ آسان کم از کم گژھِ 4وے ژھٮ۪ننہِ اگر نہٕ 4 ژھٮ۪نن تہٕ 3 گژھِ 3 نَے تہٕ 2 تہٕ 2 نَے تہٕ 1 گژھِ کم از کم شہرک ضروٗری ژھٮ۪نٕنۍ ییٚمہِ ساتہٕ پتہٕ یہِ پیٚیہِ لڑِ یہِ جانور ٹھنٛڈ گژھِ مُکمل طور ٹھنٛڈ گٔژھِتھ پتہٕ بستہٕ والہوس تہٕ پتہٕ ییٚلہِ أسۍ أمِس باغنٕے أسۍ کرو رۄب چھُ واضح فرمان فَکُلُوا مِنْہَا امہِ منٛز ہیٚکِو تُہۍ وۄنۍ کھٮ۪تھ چٮ۪تھ امہِ منٛز ہیٚکِو تُہۍ کھٮ۪تھ وۄنۍ یۄس تۄہہِ یہِ فرموو کہ کٕمن منٛز ہٮ۪کو أسۍ یہِ کٔرِتھ قرآن چھُ فرماوان وَاطْمَعُوا الْقَانِعَ وَالْمُعْتَرَ یم ٲسۍ 2 چیٖز اکھ گوٚو مکہٕ کٮ۪ن لُکن تِم یم زن أنٛدرٕ ٲسۍ مکس بیٛاکھ گٔے تِم یم مکہٕ پٮ۪ٹھ نیبرٕ ٲسۍ یِوان تِم ٲسۍ باسے تِم مُسافر آسان 3 حصن منٛز چھُ تقسیٖم کران اکھ گوٚو پننہِ خٲطرٕ اکھ حصہٕ تھاوُن بیٛاکھ گوٚو پننہِ وِسنِٹی یتھ زن کم از کم ہمساے گٔری چھِ ونان 4وٕنی طرفو کم از کم 40 گرن تانۍ یا ییٖتِس ہنہِ پوشہِ پتہٕ کوٗشش چھِ کرٕنۍ بغٲرِ کُنہِ یتھ نہٕ ونو کہِ نہ ییٚمِس چھُم دیُن ییٚمِس چھُم دیُن تہِ چھُنہٕ کرُن کینٛہہ تہٕ بیٚیہِ چھِ اتھ منٛز تِم یم زن رشتہٕ دار چھِ اسہِ قریبی تِمن چھُ دیُن اتھ منٛز چھُ خاص کر یِم زن مُسافر تہِ آسن أنٛدۍ پٔکِس منٛز تِمن تہِ چھُ امیُک حصہٕ واتناوُن تہٕ رۄب چھُ أتھۍ چیٖزس فرماوان کہ کَذَالِکَ سَخَرْنَاهَا لَكُمْ لَعَلَّكُمْ تَشْکُرُونَ مےٚ کٔرۍ یِم مُسخر یِم کٔرۍ مےٚ تابع یِم جانور تُہنٛدِ خٲطرٕ تاکہِ تُہۍ بٔنِو میٲنۍ شُکر گُزار لَن یَنالُ اللَّهَ لُحُومُهَا وَلَا دِماؤُهَا نتہٕ چھُ رۄب دَپان کہ لن گوٚو ہرگز چھُنہٕ مےٚ نِش واتان نہ یِہُنٛد ماز نہ یِہُنٛد دِماؤُہا نہ خوٗن یِہُنٛد واتان وَلَکِن یَنالُهُ التقویٰ مِنکُم البتہ چھِ تُہنٛز دِلچہِ فیٖلِنٛگ مےٚ نِش واتان سُہ چھِ أسۍ پانہٕ وٕچھان یُس تُہۍ وٕنی ٲسِو برونٛہٕے سوال کران کہ اَسہِ چھنہٕ دراصل زن تہِ سۄ فیٖلِنٛگ پتہٕ پٲدٕ گژھان امہِ ساتہٕ کینٛہہ کیازِ یہِ چھُ آسان اَسہِ ؤلۍ ؤلی اوٚنمُت امے ساتہٕ پتہٕ چھِنہٕ امے ساتہٕ ذبح کران ہُمہِ ساتہٕ ٲسۍ فیٖلِنٛگ ٲس جُڑِتھ آسان مےٚ چھُ پانہٕ وٕچھمُت کہ أسۍ ٲسۍ شُرۍ پٲٹھۍ پتہٕ ٲسۍ گرِکۍ دپان تھٲیِو سا أمِس اتھٕ پٮ۪ٹھ اتھ تہِ ٲسۍ پھٮ۪ٹ تھاوناوان تہٕ پتہٕ اوس شُر ییٚمہِ أمِس زیادٕ ٲس آسان خدمت کٔرمٕژ تہٕ یہِ اوس پتہٕ ودُن تہِ ہٮ۪وان گوٚو اکھ فیٖلِنٛگ اکھ ٲس گژھان تی چھُ رۄب فرماوان یَنالُ اللَّهُ التقویٰ مِنکُم مےٚ چھُ تُہنٛز دِلن ہٕنٛز فیٖلِنٛگ امہِ منٛز ضروٗرت نہ ماز
تو یمن چھ ترین اکھ گو پنہ خاطر اکھ حصہ بیاکھ گو پنہ وسنیتی خاطر ہمسائے گری بیاکھ گو پنہ رشتہ دارن خاطر پنہ وسنی گژھن غریب غربات تم تہ اتھ مز انگیج کرنے ضرورت تمن تان البتہ اکھ چیز پیو مے ضمنی دن یاد سہ گو تمس چھُنہٕ یہ حصہ دیُن امہ مز کینٛہہ یُس زن أسۍ دپو کہ یہ ہسا ہیٚکہِ غلط طریقہ استعمال کرتھ اگر چھ کفارن متعلق آو کہ کفارن تہ ہیٚکو نہٕ أسۍ امہ مز حصہ دتھ کہین کیازِ تم ما کرن اتھ غلط آیہِ پیش تتھ پٲٹھۍ چھ ونکٮ۪ن مسلمان تہ یم زن قربان ماز کھٮ۪ن تل چیٚنس شراب ڈرگس کرن پٮ۪ٹھ کھیٚنس قربان ماز ان کے لیے بھی یہ جائز نہیں. تو چلو تہد سٹھا شکریہ اس وقت دن خاطر تو چلو ناظرین کرام مولوی محمد اشرف صوب یمو زن پن پاک کلام تہ برونٛٹھ کن پیش کر تھوڑا سا روشنی ات عید الاضحیٰ پہ تھو تو مولوی صوب ٲخرس مز تہذ اخ خاص میسیج کیا روز سٲنِس جنرل پبلکس ات عید پہ چونکہ عید سہ چیز اکن خوشی قرآن وون واریاہن شاین عیز ہند لفظ تہ آو تو سورہ غالباً مائدہس اندر تہ وانزل من السماء مائدة من السماء تکن لنا عید آسمانی کھین تہ بنیو قوم بنی اسرائیل خاطر عید خوشی ہند دہ تو یہ خوشی ہند دہ مگر ست یہ اگر اس واقعی امہ کس گہرائیس تو پس منظرس مز گژھو تیل اسماعیل ذبی اللہ سن ذبح کرنک دہ تو تیل سان خاطر یہ اخ یت نا بڑ بار امتحان ایگزامز کھانے خاطر تو یس زن اس لاسٹس ابتداء آدم صفی اللہ پہ ان بٹوین پتہ حضرت ابراہیم صفی اللہ پتہ اسماعیل ذبی اللہ خاطر ذبح کرنے خاطر آماد کر تم پتہ لاسٹس سورہ کوثر کے حوالہ حضور صلی اللہ علیہ وسلم زن حضرت قاسم رضی اللہ تعالیٰ دنیا تشریف اس نمت تیل سان خاطر اخ خوشی بجائے تیل یہ اخ لمحہ فکریات تو دکھک واقعہ. چلو تہد سٹھا شکریہ اس وقت دن خاطر تو چلیے ناظرین کرام یہ مولوی اشرف صاحب تھے جنہوں نے اپنے پاک کلام سے اس پروگرام کو جو ہے روشن